اُستاد صاحبان تہٕ باقٕے صفحۂ سامعیٖن منٛز اکھ أکِس کھۄتہٕ کھٔسِتھ شعرا حضرات، السلام علیکم۔ اکھ کتھ چھُس بہٕ یژھان ونٕنۍ، ڈاکٹر ریاض ربانی صٲب، یِم چھِ وٕنکیٚنس موجوٗدٕ دور کٮ۪ن تِمن ستن شاعرن منٛز اکھ ستوٗن، یِم وٕنکیٚنس سرِ فہرست کشمیٖرس منٛز۔ تِمن منٛز چھِ اکھ ریاض ربانی صٲب۔ صحیح، صحیح، بے شک، بے شک۔ زندہ باد۔ شعر چھُم عرض۔ یاد میٛٲنی مسٲیی عیٖد تے آیم ولو، دوستو دامن وتھٕرۍ، دوستو دامن وتھٕرۍ، مےٚ چشمہٕ وتھرایم ولو۔ یاد میٛٲنی مسٲیی عیٖد تے آیم ولو، دوستو دامن وتھٕرۍ، مےٚ چشمہٕ وتھرایم ولو۔ تِم اَکہِ غزلہِ ہٕنٛدۍ زٕ شعر کَرٕ بہٕ، کیٛازِ تُہُنٛد وقت نِمہٕ نہٕ، یہِ گٔے جسارت کَرٕنۍ یِتھٮ۪ن بَڑٮ۪ن شٲعرَن برٛونٛہہ کَنہِ کھڑا گژھُن۔ تہٕ شعر چھُ مہراج۔ آرٕ پلہ ٹھرِ نارٕ جنوٗنس تھاوُن پیوٚم۔ آرٕ پلہ ٹھرِ نارٕ جنوٗنس تھاوُن پیوٚم۔ سٔدرٕ ملر طوٗفان منُک منساوُن پیوٚم۔ تہٕ پوشہٕ کُلٮ۪ن ژٔلۍ پونپٕرۍ روشِتھ بے تقصیٖر۔ پوشہٕ کُلٮ۪ن ژٔلۍ پونپٕرۍ روشِتھ بے تقصیٖر۔ أچھ وانے سُے نارٕ بُڈُر پھیوٗراوُن پیوٚم۔ تنہا من تٲریٖخ سفر بے گُمنٲمی۔ ناکٲمی ہُنٛد آب أچھن شرٛپراوُن پیوٚم۔ آرٕ پلہ ٹھرِ نارٕ جنوٗنس تھاوُن پیوٚم۔